تہٕ کینٛہہ چھِ تَتھ منٛز، مگر چھُ ختمِ شریٖف حضرت سید شمس الدین بغدادی۔ تَتھ چھُ منقبتَس منٛز اَکھ بند یہِ تہِ، سگے درگاہِ تو آسُن چھُم مےٚ بہتر، نظر یا سید شمس الدین نظر۔ صاحبہ اَکھ، یۄس ہسا چھِ وٕنکٮ۪ن تہِ حیاتٕے ییٚتہِ، تہٕ بہٕ ہٮ۪کہٕ نہٕ تٔمۍ سُنٛد ناو ڈِکلیئر کٔرِتھ کینٛہہ، چوٗنٛکہِ تِمن وُچھ دۄیہِ لَٹہِ تہٕ مےٚ ووٚن تِمو مُصدق، تِمو وُچھ دۄیہِ لَٹہِ، سُہ چھُ وٕنکٮ۪ن تہِ زِندَے۔ اس لیے مےٚ بَنہِ نہٕ پَنُن تٔمۍ سُنٛد راز تہِ وَنُن، آوُٹ کَرُن کینٛہہ۔ یہِ چھُ راز گوٚمُت آسان ییٚتہِ دُنیاہَس پٮ۪ٹھ۔ اَوَے ٲسۍ یِمَن پَتہٕ پَتہٕ لُکھ پَکان، تِم ٲسۍ کرامتو ذٔریعہٕ کُنہِ علاقُک تقدیٖر بدلاوان۔ یَتھ زَن اقبال علیہ رحمہ فرمو، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں۔ واہ واہ۔ اگر ہو شوقِ ذوقِ یقیں پیدا تو کٹ جاتی ہے زندگی۔ چھُ لیکھِتھ۔ یہِ ہسا چھُ برٛنہٕ گۄگُر یِوان، تُہۍ وٕچھان چھِو۔ بِلکُل، بِلکُل۔ یُس یہِ برٛنہٕ گۄگُر چھِ، ہاں، ہاں۔ تہٕ تُہۍ وٕچھِو، یہِ کوٗتاہ بوٚڑ چھُ۔ بے شک۔ تہٕ أتھۍ منٛز چھُ یِہُنٛد روضہ شریٖف۔ تہٕ اَتھ چھَنہٕ وٕنکٮ۪ن تہِ مِش وَسان کینٛہہ۔ خبر 600 ؤری چھا گٔمٕتۍ، کوٗتاہ کال چھُ تذکرۃ الاولیاءس منٛز درٕج۔ یِہُنٛد اندراز چھُ یِتھ کٲٹھۍ، چوٗنٛکہِ یِہُنٛد اسمِ مبارک چھُ سید شمس الدین بغدادی رحمۃ اللہ علیہ۔ تَمیُک مطلب گوٚو، یہِ چھُ بغداد پٮ۪ٹھَے یوٚتام۔ اسلامُک چوٗنٛکہِ یُس یہِ جشن أسۍ مناوان چھِ ییٚتٮ۪تھ، اَمیُک مقصد تہٕ مُدعا چھُ صرف تہٕ صرف اَسہِ اسلامٕچ پیروی کَرٕنۍ، حیاتاً نبی مانُن۔ قۄدرٔتی یہِ ہسا یہِ پنجرٕ بنٲیِتھ، تُہۍ کٔرِو یہِ ہسا معاینہٕ، یہِ چھُ اَتھ پنجرٕ بنٲیِتھ یہِ ہسا۔ ٹھیٖک، ٹھیٖک۔ تَمہِ وقتہٕ کیو کٲرۍگرو بنوومُت۔ ٹھیٖک۔ مےٚ چھُ پٮ۪ٹھٕ تختہٕ أمِس، یہِ چھُ لٔکرِ ہُنٛدُے یہِ تختہٕ۔ وایس آف صوٗفیزم چھُو تُہۍ وٕچھان بٹ صالحس سۭتۍ۔ مےٚ چھِ اُمید کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ و کرمہٕ سۭتۍ ٲسِو تُہۍ سٲری دوست بخیر و عافیت۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ آز چھُ 9 اپریل 2026 بروز برٛٮ۪سوار اور یہِ دۄہ چھُ سٮ۪ٹھاہ خاص امہِ موٗجوٗب کہِ آز چھُ عرس مبارک سید شمس الدین بغدادی رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان ضلع کُلگامہِ پٮ۪ٹھ تقریباً 8 کلوٗمیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ یتھ زن تُری گام دیوُک علاقہٕ ونان چھِ۔ تہٕ یہِ علاقہٕ چھُ تحصیل یاری پورہ پٮ۪ٹھ تقریباً 2 کلوٗمیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، ییٚتہِ زن ییٚمِس تھدِ پایہِ کِس ولی کاملین سٕنٛز، بُزرگہٕ سٕنٛز یہِ زیارت شریٖف موجوٗد چھِ۔ تہٕ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت احترام سان، لولہٕ سان مناونہٕ یِوان۔ تہٕ اتھ عرس مبارکس منٛز کم کم تقریٖبات منعقد سپدان چھِ، اسہِ سۭتۍ چھِ بالخصوٗص مولوی گُلزار صٲب اور یِمن نِش کرو کتھ باتھ کرنٕچ کوٗشش۔ اور یِہُنٛد چھُ توٲریٖخی واٹھ روٗدمُت یتھ زیارت شریٖفس سۭتۍ اور یِہنٛدۍ جد و اجداد چھِ یتھ زیارت شریٖفس سۭتۍ تعلق تھاوان روٗدمٕتۍ۔ اور امہِ باوجوٗد کرو أسۍ یِمن نِش زاننٕچ کوٗشش ییٚمہِ عرس مبارک کہِ حوالہٕ اور امہِ باوجوٗد یژھو زانُن یِم بُزرگ کم ٲسۍ اور یِم کِتھ کٔنۍ چھِ وٕنکیٚس مدفوٗن یتھ تُری گام دیوبُک علاقس منٛز اور کیازِ چھِ یِہنٛز شان ییٖژاہ مقبوٗل۔ تہٕ أکہِ أسۍ کرو یِمن نِش زاننٕچ کوٗشش۔ یِم تہِ وٕچھن وٲلۍ ناظریٖن چھِ، تۄہہِ چھِ یہِ گُزٲرِش یِوان کرنہٕ کہِ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ نِش یژھو زانُن آز یُس زن عرس مبارک مناونہٕ آو، کتھ وجہس پٮ۪ٹھ چھُ یہِ مناونہٕ؟ چوٗنٛکہِ یِم اولیاء عظام چھِ رویہِ زٔمیٖنَس منٛز، یِہُنٛد تذکرٕ چھُ قرآنِ کریٖمَس اندر۔ اللہ تعالیٰ چھُ پانَے یِہُنٛد شان بیان کران۔ سٲنۍ چھِ یِژٕے ضروٗرت، چوٗنٛکہِ یِمو چھُ کلمہ حق یوت اوٚنمُت۔ بے شک۔ سانہِ یَتھ بستی اندر، یَتھ چھُ تُری گامہِ دیوبُک ناو۔ أسۍ یَتھ خاندانَس سۭتۍ وابستہٕ چھِ تھاوان، أسۍ چھِ مولوی خاندانَس سۭتۍ۔ سون چھُ یِمن سۭتۍ روٗدمُت ہمیشہِ ہمیشہِ ورتاو یَتھ زیارتَس سۭتۍ، تہٕ بیٚیہِ چھُ سون جد اجداد یِم چھِ، تِم چھِ أتھۍ صحنِ پاکَس منٛزٕے مدفوٗن۔ تَمہِ پَتہٕ چھُ یِہُنٛد یُس یہِ توٲریٖخی چھُ، کوٚروٕ تۄہہِ مےٚ نِش سوال، چوٗنٛکہِ تذکرۃ الاولیاء چھِ تھٔز کِتاب، سۄ چھِ جموں کشمیر اکیڈمی والٮ۪ن نِش تہِ چھِ، سۄ چھِ یونیورسٹی منٛز تہِ چھِ۔ غلام نبی شاہ صٲب ٲسۍ ییٚتہِ کھی جوگی پورہ، تٔمِس نِش ٲس سۄ کِتاب، مےٚ نِش تہِ ٲس واریاہَس کالَس سۄ، سۄ چھِ تِہِنٛدِ گَرِ تہِ آسہِ وٕنکٮ۪ن تہِ موٗجوٗد۔ تہٕ تَتھ منٛز چھُ یہِ تذکرۃ الاولیاءَس منٛز درٕج۔ یِہُنٛد اندراز چھُ یِتھ کٲٹھۍ، چوٗنٛکہِ یِہُنٛد اسمِ مبارک چھُ سید شمس الدین بغدادی رحمۃ اللہ علیہ۔ تَمیُک مطلب گوٚو، یہِ چھُ بغداد پٮ۪ٹھَے یوٚت آمُت۔ بیٚیہِ چھِ أمِس ییٖژہن، چوٗنٛکہِ أمِس چھُ تَتہِ تہِ پوٚرمُت چھُ مےٚ، سۄ چھِ فارسیَس منٛز کِتاب۔ تَتھ چھُ مےٚ پانہٕ مُطالعہ کوٚرمُت، بہٕ اوسُس تَتہِ خطیٖب، یہِ ہسا علمدار سٕنٛدِ کھی جوگی پورہ۔ تہٕ تَتھ منٛز چھُ مےٚ پانہٕ مُطالعہ کوٚرمُت، بلکہِ چھُ مےٚ واریاہ لَٹہِ ریفرنس أمۍ سٕنٛز دِژمٕژ تَتھ منٛز۔ چوٗنٛکہِ تَتھ منٛز چھُ لیٖکھِتھ، یہِ ہسا چھُ برٛنہٕ گۄگُر یِوان، تُہۍ وٕچھان چھِو۔ بِلکُل، بِلکُل۔ یُس یہِ برٛنہٕ گۄگُر چھِ، ہاں، ہاں۔ تہٕ تُہۍ وٕچھِو، یہِ کوٗتاہ بوٚڑ چھُ۔ بے شک۔ تہٕ أتھۍ منٛز چھُ یِہُنٛد روضہ شریٖف۔ تہٕ اَتھ چھَنہٕ وٕنکٮ۪ن تہِ مِش وَسان کینٛہہ۔ خبر 600 ؤری چھا گٔمٕتۍ، کوٗتاہ کال چھُ گوٚمُت۔ کلمہ حقٕچ یِمو ٲسۍ تعلیٖم۔ أمِس سۭتۍ، یہِ تہِ چھُ لیکھِتھ تَتھ کِتابہِ اَندَر، تذکرۃ الاولیاءس منٛز، أمِس ہسا چھُ کاکا پَل تہِ سۭتۍ۔ ٹھیٖک۔ سُہ چھُ مےٚ پانہٕ تہِ وٕچھمُت، سُہ ٲسۍ أسۍ کَہو أنٛگجو سۭتۍ تُلان، یِتھ پٲٹھۍ کاکا، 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 تہٕ 11 نفر گٔژھۍ بِہِنۍ۔ بٔہِم ٲس نہٕ تَتھ بَنان لاگٕنۍ کِہیٖنۍ، مےٚ چھُ سُہ پانہٕ تہِ تُلمُت۔ تہٕ سُہ تہِ اوس أمۍ سُنٛد اَکھ تبرُک ییٚتہِ۔ تہِ چھَنہٕ پَتہ، ناگُزیٖر حالاتو ییٚمہِ گٔڑۍ گٔے کٔشیٖرِ اَندَر، تٔتھۍ منٛز گوٚو سُہ۔ تہِ چھَنہٕ تَمِچ پَتہ کٲنٛسہِ، سُہ کُکُن گوٚو۔ اللہ، سٲنۍ ٲس بدنصیٖبی، چوٗنٛکہِ أمۍ سُنٛد تبرُک اوس ییٚتہِ۔ بیٚیہِ چھُ لیکھِتھ تَتھ منٛز، یہِ ہسا چھُ بونہِ باغَس منٛز۔ سُہ چھُ اَسہِ وٕنکٮ۪ن عیٖد گاہ ییٚتٮ۪تھ، تہٕ أمِس چھِ بونہِ تہِ 10، 15، 20 آسمَژ أنٛدۍ أنٛدۍ۔ تہٕ تٔتھۍ حظ بونہِ باغ چھُ سایڈَس، سُے چھُ وٕنکٮ۪ن عیٖد گاہ ییٚتہِ۔ بِلکُل، ییٚمہِ ساتَن زَن سُہ، یعنی أسۍ وَنو تَتھ ٲسۍ کاکا پَل وَنان، ییٚمہِ ساتَن زَن سُہ ییٚتٮ۪ن غیر موجوٗدگی ییٚمہِ ساتہٕ تَمِچ محسوٗس گٔے، کیٛاہ تَمہِ پَتہٕ یِم دۄہ مَناونہٕ یِوان ٲسۍ، تَمہِ برٛونٛہہ یِم دۄہ مَناونہٕ یِوان ٲسۍ یا تَمہِ پَتہٕ یِم دۄہ مَناونہٕ یِوان چھِ، کیٛاہ تِمَن منٛز سَپدیا کانٛہہ فرق یا تَتھ تِمَن تقریٖباتَن منٛز یا سۄ چہل پہلَس منٛز گٔیا فرق یا تِتھِس مَزَس منٛز گٔیا فرق؟ آ، بِلکُل، یِم زَن یہِ چھُ، ییٚلہِ اِسلامَس منٛز گژھُن آسہِ، تیٚلہِ گژھِ گژھُن پٔتمٮ۪ن کُن، اسلافَن کُن۔ اگر مُروَج کانٛہہ چیٖز آسہِ کَرُن اَسہِ نوٚو دُنیٲوی چیٖز، تَتھ گوٚو تیٚلہِ جدیٖد یُس وٕنکٮ۪ن چَلان آسہِ۔ ییٚلہِ اِسلام کِس بارَس منٛز، تیٚلہِ گٔے اسلافَن ہٕنٛز وَتھ رَٹٕنۍ، تیٚلہِ گٔے صحابہ کبارَن ہٕنٛز، تابعیٖنَن ہٕنٛز، تبع تابعیٖنَن ہٕنٛز، محدثیٖنَن ہٕنٛز، مُفسِریٖنَن ہٕنٛز، مُجتہدیٖنَن ہٕنٛز، اولیاء کاملینَن ہٕنٛز، بُزرگانِ دیٖنَن ہٕنٛز، صُلحَن ہٕنٛز، یِہٕنٛزٕے وَتھ رَٹٕنۍ۔ ییٚلہِ پٔتمٮ۪ن کُن گژھو، تیٚلہِ یِمو أسۍ اورجِنَلَس کُن۔ اِسلامَس منٛز چھُنہٕ برٛونٛہہ کُن کَرُن نوٚو کانٛہہ ایجادہ کینٛہہ۔ اَتھ چھُ گژھُن پوٚت صحابَن کُنُے۔ اس لیے ییٚلہِ سُہ أزیُک تہٕ صُبح چھُ، میون باب صٲب یُس زَن، یہِ ہسا، مےٚ چھِ تِژٕے پَتہ، چوٗنٛکہِ میون چھُ وٕنکٮ۪ن، یہِ ہسا، 63 چھُس بہٕ وٕنکٮ۪ن، 63 وُہُر ہیوٚر ہیوٚر۔ چوٗنٛکہِ مےٚ چھُ وٕچھمُت، سُہ اوس یَتھ روضَس پانَے، یہِ ہسا، لِوان۔ سُہ اوس اَتھ چھُ یہِ ہسا یہِ کہِ پَنجرٕ بَنٲیِتھ۔ تُہۍ کٔرِو یہِ ہسا معاینہٕ، یہِ چھُ اَتھ پَنجرٕ بَنٲیِتھ یہِ ہسا۔ ٹھیٖک، ٹھیٖک۔ تَمہِ وقتہٕ کیو کٲرۍگرو بَنومُت۔ ٹھیٖک۔ بیٚیہِ چھُ پٮ۪ٹھٕ تختہٕ أمِس، یہِ چھُ لٔکرِ ہُنٛدُے یہِ تختہٕ۔ تہٕ اس لیے سُہ اوس پانہٕ یہِ ہسا آمنہِ اَنان سٮ۪کھ، پَتہٕ ٲس آسان سۄ نیٖل، سۄے اوس ترٛاوان، پَتہٕ اوس یہِ ہسا تَمی سۭتۍ ٲس لِوان۔ تہٕ پَتہٕ ٲسۍ ییٚتہِ یہِ ہسا 10 ترٛامہِ، ٲٹھ ترٛامہِ بَتہٕ پرٛٮ۪تھ گَرٕ وول ٲسۍ گژھان۔ اَمہِ موٗجوٗب عُرُس، چوٗنٛکہِ اَسہِ چھِ خوشی، چھِ أمۍ چھُ اَسہِ اِسلام یوت اوٚنمُت۔ اس لیے اَسہِ چھُ اَمہِ خٲطرٕ یہِ دۄہ ضروٗری مَناوُن۔ یہِ چھُ یہِ ہسا أمۍ پٔتمٮ۪ن، یہِ ہسا صحابَن ہٕنٛز تہِ رویہِ روٗدمُت۔ یہِ چھُ صحابہٕ صٲبو پٮ۪ٹھَے روٗدمُت۔ اِسلامُک چوٗنٛکہِ یُس یہِ جشن أسۍ مَناوان چھِ ییٚتٮ۪تھ، اَمیُک مقصد تہٕ مُدعا چھُ صرف تہٕ صرف اَسہِ اِسلامٕچ پیروی کَرٕنۍ، حیاتاً نبی مانُن، قۄدرٔتی تٔمۍ سٕنٛز سُنتِ مُبارک اَمہِ دۄہ یَژھناوٕنۍ زیادٕ پَہَم، بیٚیہِ اَتھ منٛز سخاوت کَرٕنۍ، قۄدرٔتی اَتھ منٛز جوٗ ہاوُن اَسہِ، أسۍ چھا سخی؟ خۄدا صٲب دَپان، بہٕ چھُس سخی، مےٚ پٮ۪ٹھ چھُ نبی سخی، تَمہِ پَتہٕ حظ چھُ علماء دیٖن۔ تہٕ البتہ یُس یہِ صوٗفیٖزم چھُ، یِمو زیادٕ پھٲلومُت، اولیاء عظامَن ہُنٛد سۭتۍ شریعت تہِ، شریعت نٮ۪بر ٲسۍ نہٕ یِم کِہیٖنۍ تہِ، ٹوٹل بالکل نہٕ۔ مگر صوٗفیٖزم یُس یِمن سۭتۍ اوس، تَتھ منٛز اوس یِمن سخاوت۔ یِم ٲسۍ پانہٕ تزکیہ کران تہٕ لُکن ٲسۍ کھیٛاوان۔ یُس اَسہِ روزن منٛز فلسفہٕ چھُ، أسۍ گژھو تزکیہ حٲصِل گژھُن۔ تہٕ یہِ اوس یِمن گوٚمُت آسان ییٚتھۍ دُنیاہَس پٮ۪ٹھ۔ اَوَے ٲسۍ یِمن پتہٕ پتہٕ لُکھ پکان تہٕ یِم ٲسۍ کرامتو ذٔریعہٕ کُنہِ علاقُک تقدیٖر بدلاوان۔ یَتھ زَن اقبال علیہ رحمہ فرمو، "نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، اگر ہو شوقِ ذوقِ یقین پیدا تو کٹ جاتی ہے زنجیریں۔" ہاں، ہاں، بِلکُل۔ یہِ چھُ یِمو فرمومُت۔ تۄہہِ نِش اوس زانُن آز ییٚمہِ عُرسہِ مُبارکہِ حوالہٕ کٕمَن تقریٖباتَن ہُنٛد انعقاد آز روٗد سون دۄہ، بڑٕ مسرت ٲس اَسہِ آز دۄہَس، چوٗنٛکہِ ییٚتہِ اوس علامہ مولانا عبدالرشید داوودی صٲبَس یوت تشریٖف اَنُن۔ تٔمِس ٲس یہِ سا مدعو اَسہِ کٔرمٕتۍ، تِمَن ٲس اَسہِ دعوت دِژمٕژ۔ تہٕ بہٕ تہِ اوسُس تَتھ خوشی منٛز، چوٗنٛکہِ تِم اَنن علامہ یوت تشریٖف، تہٕ چوٗنٛکہِ تِمَن چھُ صحت گوٚمُت آز یہِ ہسا خراب، تَمہِ موٗجوٗب تہٕ تِم ہیوٚک نہٕ یوت أنِتھ کینٛہہ۔ أزِچ دۄہ تہِ اوس بَڑٕ اَصٕل پٲٹھۍ، چوٗنٛکہِ اِسلام کِسٕے بُنیادَس پٮ۪ٹھ یہِ اَسہِ اِسلٲمی طور کَرُن اوس، تی أسۍ وَنو کہِ ییٚتہِ چھُ اَکھ رِوایتی تہٕ أسۍ وَنو توٲریٖخی طور اَکھ رسم یِوان پالنہٕ، یَتھ زَن تٔہَر وَنان چھِ، نیاز، یا سٲری یِم زَن بٔسکِندار چھِ، تِم چھِ یَتھ زیارت شریٖفَس اَندَر یہِ تٔہَر اَنان تہٕ پَتہٕ بٲگراونہٕ یِوان۔ اور اَمیُک کیٛاہ مقصد چھُ روزان تہٕ کیٛاہ توٲریٖخ چھِ اَمِچ؟ اَمیُک مقصد چھُ یی آسان، چوٗنٛکہِ پرٛٮ۪تھ کانٛہہ یُس اَصلی چھُ، اَصلی چھُ ساروی کھۄتہٕ بہتریٖن اِنسان سُے یُس لُکَن کھیٛایہِ، تہٕ سُہ چھُ ساروی کھۄتہٕ رُت اِنسان۔ سُہ کون آسہِ؟ غٲر فرقس سۭتی، سُہ کون آسہِ، غٲر مذہبس سۭتی، اَسہِ کیٛاہ چھُ تٔمِس سۭتۍ کَرُن؟ سُہ ٲسۍ تن یہوٗد، سُہ ٲسۍ تن نصارا، یُس آسہِ سُہ آسہِ، اَسہِ چھُ حُکمِ شریعت، اگر بۄچھِ ہوٚت سُہ تہِ یِیہِ، سُہ تہِ کھیٚیہِ۔ اسلام چھُنہٕ تہِ ماننہٕ خٲطرٕ تیار کانٛہہ تھٲیُن بۄچھِ ہوٚت۔ اس لیے اَمیُک مقصد چھُ یی آسان، أسۍ چوٗنٛکہِ جانور کھٮ۪ن، باقٕے چیٖز کھٮ۪ن، پٔژھۍ آسن، وَتہِ پَکوٕنۍ آسن، یُس آسہِ، یہِ چھُ أسۍ خیراتہ اکھ کران۔ اَمہِ موٗجوٗب چھِ خوشی اَسہِ آسان، چوٗنٛکہِ اَمہِ موٗجوٗب چھِنہٕ أسۍ یہِ کران کینٛہہ، چوٗنٛکہِ یِم تہِ دربارن منٛز چھِ، تُہۍ گٔژھِو سید سِمنان سُنٛد، تُہۍ گٔژھِو بابا فرید ریشی سُنٛد، تُہۍ گٔژھِو سلطان العارفیٖنس نِش، یوٚتَتھ یوٚتَتھ تۄہہِ زیارتن تُہۍ چھِو گژھان تہِ، توٚتَتھ یوٚتَتھ تُہۍ گٔژھِو، تَتہِ وٕچھِو تُہۍ تِمن کۭتیاہ چھِ آسان، گۄڈٕنِچہِ ڈیٹہِ پٮ۪ٹھ چھِ آسان ساسہٕ بٔدی سٲیِل۔ اس لیے تِم چھِ تَتہِ کھٮ۪وان، تِمن چھِ کھیٛاوان لُکھ یِہوٚے، یہِ ہسا چوٗنٛکہِ تِم چھِ نظر نیاز دِوان خۄدا صٲبنہِ رضا خٲطرٕ۔ تہٕ اولیاء عظامن چھُ یِہوٚے اوسمُت منشوٗرٕے، یِہُنٛد منشوٗر اوس یہِ، لُکھٕے کھیٚیِو سا۔ اس لیے یِم ٲسۍ لنگرس یی ہا کینٛہہ تہٕ سُہ تہِ ٲسۍ دِوان لُکنٕے۔ میٖر عالمس مُتعلق چھُ، باقٕے چھِ مُتعلق چھُ، تَتہِ چھُنہٕ کانٛہہ درٛامُت یِمن نِش، یِہِنٛدِ دربار منٛز خٲلی تَمہِ دۄہ تہِ تہٕ نہ چھِ آز نیران ییٚتہِ۔ بِلکُل، کرو أسۍ کتھ، تُہُنٛد خاندان چھُ یتھ زیارت شریفس سۭتۍ مُنسلک روٗدمُت، ییٚتہِ زن تُہنٛدۍ باب صٲب تہِ چھِ یتھ زیارت شریف کِس صحنس منٛز تہِ دفن چھِ۔ تۄہہِ نِش یژھو زانُن کہِ خاص طور پر پننٮ۪ن بُزرگن نِش یا پانہٕ سۄ کانٛہہ کراماتھا بوٗزمٕژ یا وٕچھمٕژ، تِژھ کانٛہہ کراماتھا ییٚمہِ زیارت شریف کہِ حوالہٕ؟ بِلکُل، بِلکُل چھِ اَمِچ کرامات اَکہِ دۄہ گٔمٕژ یِتھ کٲٹھۍ، چوٗنٛکہِ مےٚ ووٚن تۄہہِ، یِہُنٛد چھُ اَسہِ یہِ ہسا ختمِ شریٖف تہِ مےٚ نِش۔ سُہ چھُ یہِ ہسا بِلکُل تحریٖرن۔ کانٛہہ بند یژھو تَمیُک بوزُن؟ سُہ چھُ تحریٖرن، سُہ چھُ ختمِ شریٖف، تَتھ منٛز چھِ یہِ ہسا آسان دروٗدِ شریٖف، بیٚیہِ چھِ آسان یہِ کلمہ تمجید، بیٚیہِ چھِ تَتھ منٛز سلام قولا من رب رحیم تہٕ کینٛہہ چھِ تَتھ منٛز، مگر چھُ ختمِ شریٖف حضرت سید شمس الدین بغدادی۔ تَتھ چھُ منقبتس منٛز اکھ بند یہِ تہِ، سگے درگاہِ تو آسُن چھُم مےٚ بہتر، نظر یا سید شمس الدین نظر کر۔ تہٕ سُہ چھُ اَسہِ کرامت أمۍ سٕنٛز یہِ، سُہ چھُنہٕ یہِ ہسا تَمہِ وِزِ چھُ ییٚتہِ یہِ ہسا نار گوٚمُت، پانٛژِ ستہِ لٹہِ چھُ یہِ ہسا بٔنِم محلہٕ دوٚدمُت۔ تہٕ تِمو اوس یَتھ برٛنَس، نیٚبرٕ کَنہِ چھُ برٛنہٕ اَکھ، سُہ تہِ چھُ بونہِ مٔشرٲوِتھ، تٔتھۍ ٲسِکھ لنٛگ ژٔٹمٕتۍ۔ تہٕ تَوٕ موٗجوٗب تٔمۍ دیُت خوٗن تَمہِ وِزِ۔ تہٕ سُہ پیوٚو پَتھر، کالچَن درٛاو نار، گوٚو یہِ ہسا تَتہِ تِمَن گَرَن۔ تہٕ پَتہٕ دٔدۍ تِم پانٛژِ ستہِ لَٹہِ، پَتہٕ یہِ ووٚن تِمَن قلندرَن أکۍ، یہِ ہسا سلطان بدس گٔے۔ دوٚپنَکھ، أمۍ سُنٛدُے ختمِ شریٖف پَرنٲیِو۔ پَتہٕ بیٚہنٲے تِمو 10-15 مولوی صٲب ییٚتھۍ باغَس منٛز، یُس یِم عیٖدگاہ چھُ آز، تِمو بیٚہنٲے تِم تٔتنٕے تہٕ تِمو یہِ ہسا پوٚر سُہ ختمِ شریٖف۔ تہٕ یہِ ہسا تِمن گوٚو حلِ مُشکِل۔ سُہ پیوٚو اَسہِ کِتابَن منٛز، مرحوٗم اوس سون اَکھ پیٚتٕر برادر میون، میٲنِس مٲلۍ سُنٛد گوٚمُت، پیٚتٕر بٕڈبب سون۔ تہٕ سُہ درٛاو، سُہ پیوٚو ژھانڈُن گۄڈٕ رٮ۪تَس کِتابَن منٛز۔ سُہ چھا وٕنکیٚس تۄہہِ نِش موٗجوٗد؟ سُہ چھُ وٕنکیٚن بِلکُل مےٚ نِش موٗجوٗد، سُہ ختمِ شریٖف تَمی وقتُک، سُہ چھُ تَمی وقتُک، یہِ ہسا سُہ چھُ حریٖرَس پٮ۪ٹھ۔ تَمہِ دۄہ یُس کاغذ اوس، تَمہِ وقتہٕ مروجہ اوسمُت چھُ، تُہۍ ؤنِو، تَمی دۄہُک آسہِ، ییٚمہِ دۄہ یِم یوٚت أنۍمٕتۍ تشریٖف چھُ، تہٕ سُہ چھُ مےٚ نِش، تہٕ سُہ چھُنہٕ أسۍ یِتھ کٔنۍ عام نہ پَرنٕے تہٕ نہ چھِ یہِ ہسا کٲنٛسہِ بِلکُل۔ دِوان۔ اِنشاء اللہ وقتَس سۭتۍ سۭتۍ واتناوو مُکمل توٲریٖخ برونٛٹھ لُکَن تانٮ۪تھ۔ اور وۄنۍ یَژھو تۄہہِ نِش زانُن کہِ کینٛژَن لُکَن ہُنٛد وَنُن چھُ کہِ یَتھ اوس سلامہِ یِوان سٕہہ، اَتھ منٛز کوٗتاہ پَزر چھُ؟ یہِ تہِ ہیٚکہِ ٲسِتھ تہٕ مےٚ چھَنہٕ تَمِچ معلوٗمیت کینٛہہ، تہٕ ہیٚکہِ ٲسِتھ۔ کیٛاہ کٲنٛسہِ چھا وٕچھمُت؟ چھُ تَوے یِمو یہِ ہسا واریاہ ووٚنمُت، ہے، اَسہِ ہسا چھُ وٕچھمُت، مگر مےٚ تہِ چھُ بوٗزمُت زبٲنۍ زبٲنی۔ تہٕ اَتھ پٮ۪ٹھ چھُنہٕ مےٚ یہِ دسترس کینٛہہ، بہٕ ہٮ۪کہٕ ؤنِتھ۔ بِلکُل۔ تہٕ چھِ تہِ اَکھ صاحبہ اَکھ، یۄس ہسا چھِ وٕنکیٚن تہِ حیاتٕے ییٚتہِ، تہٕ بہٕ ہٮ۪کہٕ نہٕ تٔمۍ سُنٛد ناو ڈِکلیئر کٔرِتھ کینٛہہ، چوٗنٛکہِ تِمن وٕچھ دۄیہِ لٹہِ تہٕ مےٚ ووٚن تِمو مُصدق، تِمو وٕچھ دۄیہِ لٹہِ، سُہ چھُ وٕنکیٚن تہِ زِندَے۔ اس لیے مےٚ بَنہِ نہٕ پَنُن تٔمۍ سُنٛد راز تہِ وَنُن، آوُٹ کَرُن کینٛہہ، یہِ چھُ راز اَکھ۔ تہٕ ٲخرس پٮ۪ٹھ بالخصوٗص ییٚمہِ عُرسہِ مُبارکہِ حوالہٕ کیٛاہ پیغام روزِ سانٮ۪ن وٕچھن والٮ۪ن زائرینن، یِم زَن وٕنکیٚس وٕچھان آسن، کیٛاہ پیغام چھُو تُہۍ یَژھان واتناوُن؟ بس پیغام چھُ یی، اولیاء عظامن ہُنٛد محبت دِلس منٛز تھاوُن۔ صحبتِ صالح تُرا صالح کُنَد، محبتِ طالح تُرا طالح کُنَد۔ تہٕ اس لیے مولانا رومی تہِ فرمو، چوٗنٛکہِ رٕتٮ۪ن سۭتۍ پٔکِو، یِم کٔمیٖن آسن تِمن سۭتۍ گژھِ نہٕ پکُن کینٛہہ۔ اس لیے یِمو چھِ اَسہِ اسلامٕچ آبیٲری کٔرمٕژ، أسۍ چھِ یِہُنٛد زبردست، زبردست چھُ اَسہِ یہِ ہسا احسان، فراموش گژھو نہٕ أسۍ بنٕنۍ کینٛہہ۔ اَسہِ چھُ یِہُنٛد احسان تہٕ اَسہِ گژھِ اللہ تعالیٰ روزِ قیامتس منٛز تہِ یِمنٕے سۭتۍ تَتہِ تُلُن۔ رٕتٮ۪ن سۭتی گژھِ سون صحبت تَتہِ تہِ آسٕنۍ تہٕ ییٚتہِ تہِ آسٕنۍ۔ بہٕ چھُس لُکن پیغام دِوان، چوٗنٛکہِ دیٖن اسلامس پٮ۪ٹھ پکُن، یِم یہِ ہسا اسلام چھُ پانٛژن تھمن پٮ۪ٹھ، کلمہٕ، نٮ۪ماز، روزٕ، زکوٰۃ تہٕ حج، یِم ییٚمہِ گرِ تۄہہِ پٮ۪ٹھ فرض گژھن، کلمہٕ، نٮ۪ماز، روزٕ چھِ سارنٕے فرض، زکوٰۃ تہٕ حج چھُ آسان أمیٖر لُکن۔ ییٚمہِ گرِ تہِ یِم آسن تۄہہِ پٮ۪ٹھ فرض سپدان، تَمہِ گرِ گژھِ تَمِچ یہِ ہسا بالکل تن دارٕنۍ، گردن دالٕنۍ تہٕ تِم کامہِ انجام دِنۍ۔ یہِ چھُ میون سٮ۪ٹھاہ شُکریہ۔ ناظریٖن، یِم ٲسۍ اَسہِ سۭتۍ مولانا گُلزار صٲب اور یِہُنٛد زَن خاندان یَتھ زیارت شریٖفَس سۭتۍ وابستہٕ چھُ۔ اور مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور یہِ پروگرام اوس بالکل عرس مبارک سید شمس الدین بغدادی رحمۃ اللہ علیہ، یُس زَن موجوٗد چھِ ضلع کۄلگام کِس تُریگام دیوبُک علاقَس منٛز۔ اور یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت و احترام سان، لول و شوق سان مناونہٕ یِوان۔ یَتھ عرس مبارکَس منٛز چھِ مُختٔلِف نعت و مناجات اور درود و اذکارن ہُنٛد اہتمام سپدان اور اَمہِ باوجوٗد توٲریٖخی تہٕ رِوٲیتی طہرِ ہُنٛد اہتمام سپدان چھُ اور یَتھ زَن نیاز کِس صوٗرتَس منٛز پَتہٕ بٲگراونہٕ یِوان چھُ۔ اور یَتھ عرس مبارکَس منٛز یِتھ کٔنۍ تۄہہِ نظرِ گژھان چھُ، یَتھ عرس مبارکَس منٛز چھِ بَچہِ، بُزرگ، جوان سٮ۪ٹھاہ چہل پہل سان اَسہِ نظرِ گژھان اور تِم چھِ سٮ۪ٹھاہ خۄش آسان کہِ عرس مبارک چھُ سید شمس الدین بغدادی رحمۃ اللہ علیہ مناونہٕ یِوان اور یَتھ عرس مبارکَس منٛز پَنُن عقیدت پیش کران۔ اور یہِ زیارت شریف تہِ چھُ سٮ۪ٹھاہ شوٗبدار اندازَس منٛز سجاونہٕ آمُت اور انتظامیہ طرفہٕ تِم کوٗشِشات تہِ کرنہٕ یِوان اور یَتھ زیارت شریفس ییٚمہِ عرس مبارک کِس موقعس پٮ۪ٹھ خٲطِردٲری یا اَمہِ باوجوٗد یَتھ زیارت شریفس منٛز اور صاف تہٕ صفٲیی ہُنٛد خیال تھاونہٕ یِوان چھُ۔ یہِ اوس اَسہِ خاص پروگرام اور یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ اور أسۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ اور دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین شکیل صٲبس سۭتۍ اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔ السلام علیکم۔